إلهي عظم البلاء. میانہِ معبوٗدا، امتحان سپٕنۍ سٮ۪ٹھاہ سخ۔ یہِ کھٔٹِتھ اوس تہِ گوٚو عیان۔ وانكشف الغطاء. پردٕ ؤتھۍ تھوٚد تہٕ اُمید مۄکلے۔ زمین گٔے تنگ تہٕ آسمان چٮ۪ن رحمتن لٔج بندش۔ وأنت المستعان. ژٕے چھُکھ ییٚمِس مدد منٛگو تہٕ ییٚمۍ سٕنٛدِس بارگاہس منٛز شکایت کرو۔ وعليك المعول. سختی ٲسِن یا آرام، دۄنوٕنی حالن منٛز چھُ اسہِ ژےٚ پٮ۪ٹھ دارومدار۔ خدایا، درود سوز پیغمبرس پٮ۪ٹھ تہٕ بیٚیہِ تٔمۍ سٕنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ۔ تِم صاحبانِ امر، یِہٕنٛز اطاعت ژےٚ اسہِ پٮ۪ٹھ فرض کٔرٕتھ، تہٕ یِتھے کٔنۍ پرزناونووُتھ ژےٚ تِہُنٛد مرتبہٕ۔ ففرج عنا بحقهم. پس یِہنٛدے پاسہٕ کڑ تہٕ واریاہ جلدی اسہِ ییٚمہِ حالہٕ منٛز۔ قريبا كلمح البصر. أچھ ٹینٹِس منٛز یا تمہِ کھۄتہٕ تہِ جلدی۔ يا محمد. یا محمد، یا علی۔ يا علي. یا علی، یا محمد۔ مےٚ کٔرۍتو بے نیاز، کہِ پٔزۍ پٲٹھۍ چھِو تُہۍ بے نیاز کرن وٲلۍ۔ مےٚ کٔرۍتو اَتھٕ روٚٹ، زِ پٔزۍ پٲٹھۍ چھِو تُہۍ اَتھٕ روٚٹ کرن وٲلۍ۔ يا مولانا. اے سانہِ مولا، صاحب زمان۔ میٲنِس فریادس وات، میٲنِس فریادس وات، میٲنِس فریادس وات۔ مےٚ کٔرۍتو اَتھٕ روٚٹ، مےٚ کٔرۍتو اَتھٕ روٚٹ، مےٚ کٔرۍتو اَتھٕ روٚٹ۔ ییٚمے دمہٕ، ییٚمے دمہٕ، ییٚمے دمہٕ۔ ؤلۍ ؤلۍ، ؤلۍ ؤلۍ، ؤلۍ ؤلۍ۔ اے رحم کرن والٮ۪ن منٛز بہترین رحم کرن والہِ، پیغمبر تہٕ تٔمۍ سٕنٛدٮ۪ن اہلِ بیتن ہٕنٛدِ پاسہٕ۔ صبحُک گاش۔